میرے پریہ شکشارتھی بندھوؤ، آداب، السلام علیکم۔ مجھے امید ہے کہ آپ سب گھر میں کشل منگل ہوں گے۔ تو آج ہم نے اس نویں جماعت کے کشمیری بک کا گرامر پڑھنا ہے، جس کو ہم کہتے ہیں کشمیری میں کٲشُر گرامر۔ آز چھُ اَسہِ پَرُن پارٹس آف سپیچ کِتھ کٔنۍ چھِ بَنان، انگریزیَس منٛز أسۍ پارٹس آف سپیچ چھِ وَنان، یہِ کِتھ کٔنۍ چھِ بَنان، یہِ چھُ اَسہِ پَرُن کٲشرِس منٛز آز۔ گرامری اصوٗلو مُطابِق چھِ جملن منٛز استعمال سپدن وٲلۍ لفظ ٲٹھن قٕسمن ہٕنٛدۍ کٲشرِس منٛز بولنٕکۍ جُز، یتھ انگریزیس منٛز پارٹس آف سپیچ ونان چھِ۔ ییٖتیٛاہ تہِ اَسہِ لفظ چھِ یَتھ کٲشرِس منٛز، ییٖتیٛاہ تہِ قٕسمہِ لفظ چھِ، یِم چھِ سٲری ٲٹھِ قٕسمہِ۔ کانٛہہ چھُ ایکشن، کانٛہہ چھُ جُڑاوان جُملن دۄن، کانٛہہ لفظ چھُ ناوُن آسان، کانٛہہ چھُ کٲنٛسہِ ہُنٛد ناو آسان، کانٛہہ چھُ کامہِ ہُنٛد ناو آسان۔ سورُے یُس جملہٕ بنان چھُ، یہِ چھُ یِمن ٲٹھن قٕسمٕکۍ لفظ اَتھ منٛز استعمال یِوان کرنہٕ۔ لفظن ہٕنٛدۍ قٕسم چھِ یِتھ کٔنٮ۪تھ، یُس نمبر 1 چھُ، ناوُت چھِ اَتھ وَنان، ناوُت، کٲشرِس منٛز چھِ وَنان ناوُت، انگریزیس منٛز چھِ أسۍ اَتھ وَنان ناوُن۔ یہِ چھُ تۄہہِ پَتہٕے ناوُت کیٛاہ گوٚو۔ یِم چھِ چیٖزن ہٕنٛدۍ ناو، چاہے کانٛہہ خاص چھُ یا عام چھُ۔ چیٖز ہٮ۪کو أسۍ پرٛٮ۪تھ کُنہِ تہِ ؤنِتھ، چاہے بورڈ چھُ، پٮ۪ن چھُ، اِنسان چھُ، حیوان چھُ، یِم چھِ سٲری چیٖزن منٛز یِوان گٔنٛزراونہٕ۔ پَتہٕ چھُ اَمیُک دوٚیِم قٕسم چھُ اِشارٕ ناوُت، یُس کٲنٛسہِ ہٕنٛدِ چیٖزُک اِشارٕ چھُ یِوان کرنہٕ، یَتھ انگریزیس منٛز وَنان چھِ پروناوُن۔ یا أسۍ ناونٕچ جایہِ چھُ یِوان استعمال کرنہٕ۔ مطلب، فرض کرو، أسۍ چھِ وَنان، اکبر ہسا اوس بالہِ گِنٛدان۔ پَتہٕ چھِ أتھۍ منٛز أسۍ بیٛاکھ جملہٕ وَنان، سُہ اوس سارنٕے کھۄتہٕ زیادٕ گِنٛدنَس منٛز مٲہِر۔ سُہ کُس اوس؟ سُہ کُس اَسہِ استعمال کوٚر؟ سُہ اوس أمِس اکبر سٕنٛدِ بدلہٕ۔ لہذا چھِ تٔتھۍ وَنان أسۍ، یُس ناونہٕ جایہِ آو اَتہِ سُہ اکبر سٕنٛدِ بدلہٕ، ییٚلہِ سُہ اَسہِ استعمال کوٚر، سُہ گوٚو پروناوُن، سُہ گوٚو اِشارٕ ناوُت۔ اَمیُک سُک اِشارٕ چھُ اکبرس کُن۔ ترٛیٚیِم حصہٕ چھُ کرٛاوُت۔ کرٛاوُت، یَتھ أسۍ انگریزیس منٛز وَنان چھِ ؤرٕب۔ وٲب چھِ أسۍ وَنان انگریزیس منٛز۔ وٲب کیٛاہ گوٚو؟ تہِ چھو تۄہہِ پَتہٕے۔ یہِ چھُ کانٛہہ تہِ ایکشن، کُنہِ کامہِ ہُنٛد ناو، چاہے أسۍ بَتہٕ کھٮ۪مو، بَتہٕ کھٮ۪نَس تہِ چھِ أسۍ وَنان ؤرٕب، کرٛاوُت۔ ترٛیش چٮ۪نَس چھِ وَنان کرٛاوُت۔ کانٛہہ تہِ یُس ایکشن أسۍ کَرو، چاہے ٲسہٕ سۭتۍ کَرو، چاہے اَتھٕ سۭتۍ کَرو، أچھ سۭتۍ کَرو، پَکو، پَکُن تہِ چھُ گوٚو کرٛاوُت۔ ژوٗرِم أمِس یُس چھُ ہُر کرٛاوُت، ہُر کرٛاوُت، یَتھ أسۍ وَنان چھِ کرٛاوتَس سۭتۍ بیٚیہِ ییٚلہِ لفظ جُڑاونہٕ چھُ یِوان، تَتھ چھِ وَنان أسۍ ہُر کرٛاوُت، یَتھ ایڈؤرب چھِ أسۍ وَنان، ایڈؤرب۔ پوٗنٛژِم گوٚو باوُت۔ باوُت گوٚو ایڈجیکٹِو، یَتھ أسۍ اُردوَس منٛز وَنان چھِ صفت۔ کرٛہُن، وۄزُل، زیوٗٹھ، ژھوٚٹ، یِم گٔے سٲری صفت۔ کانٛہہ دورِ تیز دورُن، یہِ تہِ گوٚو صفت۔ بیٛاکھ شیٚیِم حصہٕ گوٚو مِلوُت۔ مِلوُت، یُس دۄن وٲڈن رلاونس منٛز مدد چھُ کران تہٕ رلاونہٕ پتہٕ چھُ اصل معنی، پوٗرٕ معنی یہِ دِوان۔ تتھ چھِ ونان أسۍ انگریزی منٛز پرٛوپوشن۔ یہِ چھِ انگریزی منٛز ونان اِن، ٹُو، آف۔ یِم چھِ دۄن وٲڈن رلٲوِتھ پوٗرٕ معنی دِوان پنُن۔ بیٛاکھ گوٚو سٔتِم، بنٛدُت۔ بنٛدُت، انگریزیس منٛز چھِ ونان کنجکشن، یُس دۄن جملن چھُ رلاوان پانہٕ ؤنۍ، تتھ چھِ ونان أسۍ کنجکشن۔ بیٛاکھ گوٚو ٲٹھِم حصہٕ، ژھٹُت۔ اتھ چھِ ونان انٹرجیکشن، انگریزی منٛز چھِ ونان انٹرجیکشن۔ یِم پرو أسۍ سٲری، یِہٕنٛز دٔلیٖل پرو أسۍ، امہِ پتہٕ پرو یِہٕنٛز سٲرٕے اکہِ اکہِ دٔلیٖل، یِہٕنٛز دٔلیٖل کیٛاہ کیٛاہ چھِ۔ وۄنۍ کرو سٹارٹ بیٚیہِ اکہِ پٮ۪ٹھٕ۔ ناوُت کیٛاہ گوٚو؟ یتھ انگریزی منٛز أسۍ ونان چھِ ناوُن۔ ناوُت چھُ کُنہِ تہِ خاص یا عام چیٖزس ناو۔ ناوُت چھُ کُنہِ تہِ خاص یا عام چیٖزُک ناو۔ یہِ چھُ ییٚتٮ۪تھ چیٖزُک ناو۔ چیٖزُک ناو۔ مثلاً، یِم چھِ سٲری چیٖزن منٛز یِوان، کُرسی، میز، اکبر، بابر، کرٛالہٕ گوٚنٛڈ۔ یہِ چھُ شیر چھُنہٕ کینٛہہ، یہِ چھُ سٕہہ ییٚتٮ۪تھ۔ یہِ چھُ ییٚتٮ۪تھ سٕہہ۔ سٕہہ۔ کاو۔ یِم گٔے سٲری، یہِ تہِ دُنیاہَس منٛز چھِ، چاہے جاندار یا بے جان چھِ، تِمَن چھِ سارنٕے وَنان ناوُت، ناوُن۔ اَتھ ناوتِس چھِ زٕ قٕسٕم۔ اَکھ چھُ خاص ناوُت، بیٛاکھ چھُ عام ناوُت۔ خاص ناوُت گوٚو، یَتھ أسۍ انگریزیس منٛز وَنان چھِ پراپر ناوُن، یُس خٲلی خاص چیٖزن ہُنٛد ناو آسہِ، خاص چیٖزن ہُنٛد ناو آسہِ۔ یہِ ناوُت چھُ خاص آسان۔ یہِ ناوُت چھُ خاص، یہِ گوٚو آسان، خاص آسان۔ مثلاً، اکبر، یہِ تہِ گوٚو خاصٕے۔ خاص کیٛازِ چھُ؟ تۄہہِ میلہِ نہٕ یُتھُے اکبر بیٚیہِ کانٛہہ۔ بشیٖر، یہِ تہِ چھُ خاص، یہِ آسہِ نہٕ بیٛاکھ بشیٖر کانٛہہ۔ یہِ چھُ کرٛالہٕ گوٚنٛڈ، یہِ آسہِ نہٕ یُتھ کرٛالہٕ گوٚنٛڈ بیٚیہِ کانٛہہ۔ لہذا گٔے ہندوور چھُ، وغٲرٕ وغٲرٕ۔ یِم گٔے خاص خاص۔ عام گٔے، وۄنۍ پَرو أسۍ پَگاہ اَمہِ برٛونٛہہ کُن۔ دھنیواد۔